أسی بے خصوصاً دعا کران پروردگارا شہرس اندر خاص کر چھ ژتجی ویر چھ کوری یمن نوئی نکاح چھ گژھا کی مگر دگ چھ مے تمن بین ہز بلکہ توہ تہ چھ بون پنوئی دگ چھ اس سخت ایم ساتھ مالس دسترخانس پیٹھ اس بت کھیوا کور پتہ اس تمس باسا یمس کوری گائی وس یس امس کرنچ وس اس یہ گائی پروردگارا از کرو رت خریدار عطا ربا وئی سوزو خریدار رب العالمینہ مگر اس بچا پنہ ظلم نش تہ بس حلن دار تمن مالن ونا مت گھو زیادہ رواجس کن رت گرس ول مطلب ٹوٹل تت آسا انکارس گنجائش یہ دپا ذات رلانی وچ کچھ دن دش دور دور یہ دپا ذات رلانی ہو ہا وار دی تجی وری ٹھن ذاتی وی رل یا ایوہ الناس ان خلقناکم من ذکر و انثا وجعلناکم شعوبا و قبائل لتعارفوا ان اکرمکم عند اللہ اتقاکم یم ذات صرف تعارف موجود زس نہ چھنا ان اکرمکم عند اللہ اتقاکم زس سیت نشن عزت وول بنا رب سین رب دبا منی چھ سار و کھت عزت وول سہ یمس یوتا تقوا تقوا وول چھک عزت چھ رب سین زس استن ذات استن ذکیت تم تہ چھ واریا ہز پان تہ غلط کرا اس تہ چھ غلط کرا اگر آو لڑکہ تلا مدی کشیر پٹھ پنن بزرگن دس سمے مدی ال نام ہے تما زبردست مگر اوک پوری مکان فٹنگ کرنے یہ کیا دین داری چھک ژٕ بہرحال بہٕ یہِ کیاہ دین دٲری چھِ تَتھ کَرٕ بہٕ اِنشاء اللہ پوٗرٕ وضاحت مگر مےٚ چھُ اُمید رۄب تھایہِ اَتھ سٲنِس منٛگنَس شوٗب تِمَن کورٮ۪ن سوزِ رُت خریٖدار پَروَردِگار بہٕ بوے ہٮ۪کَکھ تُہۍ بٲے ہیٚکِو تِمَن دیٖن ہٕنٛدِ خٲطرٕ یُتُے دُعا کٔرِتھ